پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز حالات نارمل آسنہٕ کِس پننِس اپزِس دعواہس پوٚز ثٲبت کرنہٕ باپتھ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ناسترا صورت حالس غلط رنٛگۍ پیش کرنٕچ کوٗشش کران۔ مودی حکوٗمت چھِ دُنیاہس یہِ یقین دِنٕچ تہِ لاحٲصِل کوٗشش کران زِ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات چھِ پُرامن تہٕ بھارتہٕ کِس حقس منٛز سپدن ہیٚتمٕتۍ، تہٕ اَمہِ باپتھ چھِ مودی حکوٗمت نٔوۍ نٔوۍ یَچھِ تہٕ سامرٲجی منصوٗبہٕ تہِ اسماوان۔ بھارتُک G20 کانفرنسہِ ہٕنٛدۍ کینٛہہ پروگرام مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس متنازعہ علاقس منٛز منعقد کرناونُک معاملہٕ ٲسۍتن یا اَمہِ برٛونٛہہ بھارتس منٛز تعینات غٲر مُلکی سفیرن ہُنٛد اکھ وفد سخت فوجی پہرس منٛز مقبوضہ جوٚم تہٕ کٔشیٖرِ ہُنٛد دورٕ کرناوُن۔ مقصد چھُ صرف یہِ زِ عالمی برادری مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل کشیدٕ تہٕ ناسترا صورت حال نِش گمراہ کرٕنۍ تہٕ سۭتی مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمُت متنازعہ تہٕ حل طلب مسلس بھارتُک أنٛدرِم تہٕ انتظٲمی مسلہٕ قرار دیُن۔ مگر مودی حکوٗمتہٕ کیو یِمو یَچھِ اقداماتو باوجود چھَنہٕ اقوام عالم بھارتُک مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات نارمل آسنُک دعویٰ پوٚز ماننہٕ باپتھ تیار، تِکیازِ پوٗرٕ عالم چھُ زانان زِ 5 اگست کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدام پتہٕ ییٚتہِ 10 لچھ قٲبض فوجی تعینٲتی کِنۍ مقبوضہ جوٚم تہٕ کٔشیٖر أکِس بھارتی فوجی چھاونی منٛز تبدیل کرنہٕ آمٕژ چھِ۔ حریت کانفرنسٕکۍ تمام سرکردٕ رہنما سان چھِ ساسہٕ بٔدۍ سیٲسی ورکر اپزٮ۪ن الزاماتن تحت گرفتار کٔرِتھ مقبوضہ جوٚم تہٕ کٔشیٖرِ نٮ۪بر بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد کرنہٕ آمٕتۍ۔ صحافین تہٕ انسٲنی حقوٗقن ہٕنٛدٮ۪ن ورکرن پٮ۪ٹھ چھِ اپزۍ مقدمہٕ قٲیِم کرنہٕ یِوان۔ کٲشِرۍ سرکٲرۍ مُلٲزِم نوکریو نِش کٔڑِتھ تہٕ لُکن ہٕنٛدٮ۪ن زٔمیٖنن تہٕ جایدادس پٮ۪ٹھ قبضہٕ کٔرِتھ چھُ خوف و ہراسُک ماحول پٲدٕ کرنُک سلسلہٕ تہِ بدستور جٲری۔ مگر امہِ باوجود چھِ مودی حکوٗمت مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات نارمل آسنُک اپُز تہٕ بے بُنیاد دعویٰ کران۔ عالمی برادری پزِ مودی حکوٗمتہٕ کِس نارملسی ہٕنٛدِس اپزِس پروپیگنڈس پٮ۪ٹھ یقین کرنہٕ بجایہِ عالمی مبصرین تہٕ غٲر جانبدار عالمی میڈیاہس مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورت حالُک جٲیزٕ ہٮ۪نہٕ باپتھ بھارتس دورٕ کرنُک اجازت دِنُک مطالبہٕ کرُن۔